مجھے رشتے کی تلاش ہے، جو خاتون نیک مجھ سے شادی کرے گی، میں اس کو ساری عمر خوش رکھوں۔ تا چاچا، ژٕ چھُکھا زنان ژھانڈان؟ ژٕ کیٛاہ رووُے؟ ژےٚ چھے ژور چِناز ایکسٹرا تھاوٕنۍ پٔرِتھ، تاکہِ بے خبری زن موٗدُکھ کُنہِ ساتہٕ، پتہٕ کُس پری؟ ژٕ چھُکھا آمُت سوشل میڈیاہس پٮ۪ٹھ زنان ژھانڈنہِ کِنہٕ ژٕ چھُکھا آمُت کانٛہہ میسیج دِنہِ لُکن؟ مفتی صٲب، اگر مےٚ کانٛہہ نیٚبرٕ کنہِ ونہِ نا I love you، مےٚ کیٛاہ چھُ تٔمِس حل حل جواب دیُن؟ I love you. Shabbir ناز۔ وعلیکم لو یو۔ عمر عبداللہ صٲب، چانہِ خٲطرٕ آو راتھ ویڈیو اکھ رٹنہٕ، ییٚمہِ ساتہٕ ژٕ مایکہِ چھِ کران ٹِن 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 ٹِن۔ تہٕ سۄ کتہِ چلہِ ہا؟ تتھ نہٕ اوس نہٕ پاورٕے، یِم چھِ چٲنی کارنامہٕ۔ شُکُر خۄدایَس کُن، ژےٚ چھِ مےٚ، مگر مےٚ چھُ تھوٚمُت اِنوٲٹر چالوٗ، پاور چھُے نہٕ اَسہِ کینٛہہ۔ یپٲرۍ چھُس بہٕ ییٚمِس مولویَس گُزٲرِش کران زِ مےٚ چھُ دوستَس زامُت نیٚچوٗ، تٔمۍ چھُ ووٚنمُت زِ بہٕ تھاوٕ پننِس نیٚچوِس ناو طوٗفان۔ آپ بڑے بیٹے کا نام محمد طوفان رکھیں، چھوٹے والے کا نام محمد سیلاب رکھیں، اور تیسرے نمبر پہ جو بیٹا ہوگا اس کا نام زلزلہ خان رکھیں، اور چوتھے نمبر پہ جو ہوگا اس کا نام تباہی، اور پانچویں والے کا قیامت۔ اگر ژےٚ ویڈیو پسند آوُے، تیٚلہِ چھُ لایک شیئر ضروٗری کرُن۔